اسلام علیکم ورحمۃ اللہ وبرکاتہ دوستو تۄہہِ چھو پتہ زِ راتھ آو ڈِسایڈ کرنہٕ زِ صُبحن ہسا چھنہٕ عید کینٛہہ البتہ ترٛےٚ مے چھِ عید لیکن راتھ کیاہ گوٚو ژیٖرۍ پاکستانس منٛز پاکستان پیشاورس منٛز کیاہ گوٚو کٲم دوٚپُکھ صُبحن ہسا چھےٚ عید باضٲبطہٕ تِمو دوٚپ اسہِ ہسا آے ژٔنٛدٕر اتھِ گۄڈٕ وٕچھ تُہۍ یہِ ویٖڈیو کِلِپ پتہٕ کرو أسۍ لاسٹس پٮ۪ٹھ کتھ بیٚیہِ ونو بہٕ تۄہہِ کٔشیٖر منٛز چھا عید آز کِنہٕ نہ ویٖڈیو سٹاٹ کرنہٕ برونٛہہ اگر نہٕ تۄہہِ وُنہِ تام سٲنۍ چنل چھو سبسکرایب کٔرمٕژ مہربٲنی کٔرِتھ کٔرزیو ضروٗر سبسکرایب وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کِلِپ یۄس راتھ ژیٖرۍ پیشاور پٮ۪ٹھ آیہِ یُتھُے تتہِ کیو مُفتی صٲبو کوٚر اعلان زِ صُبحن ہسا چھےٚ عید یکم شوال المکرم 1443 ہجری بمطابق 22 مئی 2 مئی بمطابق 2 مئی سن 2022 ہوگی اور عید الفطر کا پہلا دن ہوگا چھو تۄہہِ ویڈیو کلپ یعنی کہِ پیشاورس منٛز چھِ آز عید پاکستانس منٛز چھِ اڑٮ۪ن جاین آز عید سارنٕے جاین آو نہٕ تتھ راتھ اعلان کرنہٕ کینٛہہ وۄنۍ کٔشیٖر منٛز چھا عید کِنہٕ نہ کٔشیٖر ہِنٛدۍ یِم لُکھ وٕنکیٚس سعوٗدی عربس منٛز چھِ عمرہ کرنہِ گٔمٕتۍ تتہِ پٮ۪ٹھ آیہِ اکھ ویٖڈیو کِلِپ اور تِم کیاہ چھِ وَنان وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کِلِپ پتہٕ وَنو بہٕ تۄہہِ کٔشیٖر ہُنٛد حال اسلام علیکُم ورحمۃ اللہ وبرکاتہ تقبل اللہ منا ومنکم اس وقت مکہ المکرمہ میں عید کا چاند نظر آ چکا ہے اور کل یعنی سوموار کو یہاں عید الفطر ہوگی اللہ سے دعا ہے کہ اس عید کو ہمارے لیے خوشحالی کی عید بنائے ہمارے کشمیر کے لیے امن کی عید بنائے آپ سب کو اللہ تعالیٰ یہاں کعبۃ اللہ کی زیارت نصیب فرمائے مسجد نبوی کی زیارت نصیب فرمائے تقبل اللہ منا ومنکم مکہ المکرمہ سے چھو تۄہہِ یہِ ویٖڈیو کِلِپ یعنی سعوٗدی عربس منٛز تہِ چھےٚ آز عید اور پیشاورس منٛز تہِ چھےٚ آز عید اور تمہِ مٔزیٖد چھےٚ واریاہن جاین آز عید اور وۄنۍ یُس سون کشمیٖر چھُ ییٚتہِ چھےٚ عید کِنہٕ نہ ییٚتہِ آو نہٕ کٕہٕنۍ تہِ ڈِسایڈ عید کرنُک دوٚپُکھ آز تہِ ہسا روٗزیو روزدار یُس زٕ مے چھُ امہِ دۄہ تہِ روٗزیو روزدار انشاء اللہ وارٕ تہٕ کار ہسا بناوو ترٛےٚ مے عید آرام سان باقٕے روٗزِو روزدار تہٕ روٗزِن لیکِن اسہِ ہسا روزو ییٚمہِ دۄہ تہِ روزدار مُتعلِق کیاہ چھِ تہِ وَنان اللہ تعالیٰ یہِ کرِ تہِ چھِ کران اللہ تعالیٰ رُتُے یہِ چھُ میانہِ طرفہٕ سارنٕے دوستن عید مُبارک اور وۄنۍ ؤنۍ زیو واپس خیر مُبارک تہِ باقٕے دِیِو اجازت اللہ حافظ